قابلِ مومن۔ ایمان چھُ محبت۔ محبت چھُ یی کہِ حضور چھُ با اختیار مانُن۔ چھُنا؟ محبت چھُ یی با اختیار مانُن محمد، حیات مانُن محمد، علم غیب مانُن محمد۔ یی چھُ محبت۔ ییٚمِس خۄدا بنایہِ سایہِ ورٲے، ییٚمِس خۄدا بنایہِ سایہِ ورٲے۔ مےٚ دوٚپ، مولا، ژےٚ کیٛازِ بنووتھن؟ دوٚپُن، ییٚلہِ ژھاے چھَنا شامَس گژھان، وۄنۍ ییٚلہِ لایٹَن منٛز تُہۍ نیٖرِو، یہِ ژھاے چھِ بٔڑ گژھان، یا دُپہر پتہٕ چھِ یہِ ژھاے بٔڑ گژھان یا دُگنہٕ گژھان۔ فرماوان، ییٚمہِ ساتہٕ یہِ ژھاے چھِ بنان، یا چھِ أمِس یہِ برونٛٹھ آسان، نتہٕ چھَس آسان پتھ۔ اگر وۄنۍ حضوٗرن پتہٕ پتہٕ کانٛہہ پکان آسہِ ہا، سُہ کتھ پٮ۪ٹھ پیٚیہِ ہا؟ ژھایہِ پٮ۪ٹھ۔ رب دپان، میں یہ بھی گوارا نہیں کرتا۔ رب دپان، بہٕ چھُس نہٕ یہِ تہِ گوارٕ کران کہِ حضوٗرن ہٕنٛدِ ژھایہِ پٮ۪ٹھ گژھِ بیٚیہِ کٲنٛسہِ ہُنٛد پاے پیوٚن۔ وۄنۍ کیُتھ محبت چھُ خۄدا کران؟ وۄنۍ کیُتھ پروردگار عالمین چھُ محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ تمی فرمونس، قل ان کنتم تحبون اللہ۔ اے نبی صلی اللہ علیہ وسلم، تُہۍ ؤنِو یِمن، اگر تُہۍ یژھان چھِو خۄدایَس سۭتۍ کیٛاہ کَرُن؟ فاتبعونی، تیٚلہِ کٔرِو اتباع جناب محمد۔ یعنی تیٚلہِ چھُ لٲزمن یِمن گۄڈٕ محبت کَرُن کائنات کِس پیغمبرس۔ ییٚلہِ یِم حضوٗر یِمن قبوٗل کَرِ۔ ذی عزت، ذی وقار امام جامع مسجد ہذا، انتظام کمیٹی نوجوانان ملت اسلامیہ، دور و نزدیک سے آئے ہوئے مہمانان گرامی، بزرگ حضرات، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ لایِو کرِ نہٕ کٕہٕنۍ، برائے مہربٲنی۔ الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شان حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبت، عقیدت، احترام سٲری، اللهم صل على سيدنا محمد وعلى آل وأصحاب سيدنا محمد وبارك. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. یس پیالہٕ بٔرۍ بٔرۍ مَیے، سُے لال از سالٕے۔ یس پیالہٕ بٔرۍ بٔرۍ مَیے، سُے لال از سالٕے۔ چھُس تشنہٕ دامان دیے سُے لال۔ چھُس تشنہٕ دامان دیے سُے لال از سال۔ کتہِ روزس انتظارس، تس دلبرس دل قرار۔ کتہِ روزس انتظارس، تس دلبرس دل قرار۔ یس ناو محمد چھُ یے سُے لال از سال۔ یس ناو محمد چھُ یے سُے لال۔ چھُس تشنہٕ دامان دیے سُے لال۔ وۄنۍ تھٲو تس نازنیٖنس، دود چھُم للوُن سیٖنس۔ وۄنۍ تھٲو تس نازنیٖنس، دود چھُم للوُن سیٖنس۔ سوٗر کوٚرنم مےٚ مۄیے سُے لال از سالے۔ سوٗر کوٚرنم مےٚ مۄیے سُے لال۔ یس ناو محمد چھُ یے سُے لال۔ عربُک سُہ لال میونُے ییٖنا از سال سونُے۔ عربُک سُہ لال ییٖنا از سال۔ کیازِ مس پیالہٕ بٔرۍ بٔرۍ چیٚیے سُے لال از سال۔ مس پیالہٕ بٔرۍ بٔرۍ چیٚیے سُے لال۔ یس ناو محمد چھُ یے سُے لال۔ پٔرۍ پٔرۍ تِہنٛدِس ناوس، یس سُنٛد مےٚ چھُم ہاوس۔ پٔرۍ پٔرۍ تِہنٛدِس ناوس، یس سُنٛد مےٚ چھُم ہاوس۔ کیازِ ژھانٛڈن کٔمِس نالَے سُے لال از سال۔ ژھانٛڈن کٔمِس نالَے سُے لال از سال۔ یس ناو محمد سُے لال۔ چھکہٕ لد سیٖنہٕ بہٕ ہاوس، دۄکھٕ دٲدۍ أنٛدرِم بہٕ باوس۔ چھکہٕ لد سیٖنہٕ بہٕ ہاوس، دۄکھٕ دٲدۍ أنٛدرِم بہٕ۔ مگر بے کیٖن نظرا دیے سُے لال از سال۔ بے کیٖن نظرا مےٚ دیے سُے لال از سال۔ یس پیالہٕ بٔرۍ بٔرۍ مۄیے سُے لال۔ وتنٕے گاش وتھ راوس، دل و جان حٲضِر بہٕ تھاوس۔ وتنٕے گاش وتھ راوس، دل و جان۔ چھُس تشنہٕ دامادی سُے۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ تہی قصۂ مختصر۔ اللهم أعز الإسلام والمسلمين، اللهم أعز الإسلام والمسلمين، وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. اللهم إني أسألك علما نافعا. اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا طيبا وقلبا منورا وتوفيقا إحسانا ونظرا رحمة وبدنا صابرا وعقلا كاملا ودعاء مستجابا۔ یا اللہ، کر سانٮ۪ن گۄنہن مغفرت۔ یا اللہ، از دِ بے روزگارن رُت روز۔ یا اللہ، بے اولادن دِ رٕتۍ اولاد۔ یا اللہ، اَسہِ دِ سُلہِ وۄتھنُک توفیق۔ یا اللہ، اَسہِ دِ نماز پرنُک توفیق۔ یا اللہ، اَسہِ دِ پوٚز وننُک توفیق۔ یا اللہ، اَسہِ دِ پننِس محبوبس سۭتۍ پوٚز محبت کرنُک توفیق۔ اولیاءن ہُنٛد پوٚز محبت کر عطا، انبیاءن ہُنٛد پوٚز محبت کر عطا، کریمہ صحابان ہُنٛد پوٚز محبت کر عطا۔ یا اللہ، اَسہِ منٛز یَس یہِ نیک حاجت تس تہِ روا۔ یِم اتھٕ دٲرِتھ چھِ بٮ۪مار، یِمن شفا۔ یِم گرن منٛز بٮ۪مار، تِمن شفا۔ یِم ہسپتالن منٛز مسلمان بٮ۪مار، تِمن شفا۔ یا اللہ، ہنگ منگ مرنہٕ نِش نجات۔ خدایا، پانہٕ ؤنۍ دِ ماے تہٕ محبت کرنُک توفیق۔ خدایا، ظٲلمو ہٕنٛدِ ظُلمہٕ نِش نجات، جٲبرو ہٕنٛدِ جبرٕ نِش نجات۔ پروردگارا، اَسہِ ہاو اسلامُک بہار۔ مولا، یہِ مجلس کر پننہِ بارگاہہِ منٛز قبول، ییٚمہِ کِس رحمتس کر امیدوار۔ یہِ کینٛژھا بوزو، عمل کرنُک دیٖزِ توفیق۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحابه أجمعين. معزز و مکرمین، سامعین حضرات، الحمدللہ رب العالمین، سٲری حمد و تعریف ٲسِن وحدہ لا شریک خدایس کُن، ییٚمۍ اللہ تبارک و تعالیٰ ہن اَسہِ نماز مغرب دیُت باجماعت ادا کرنُک توفیق۔ نماز مغرب ادا کرنہٕ پتہٕ دیُتُن یتھ پننِس پاک گرس منٛز اَسہِ بیہنُک توفیق۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب حضرت رسول اکرم صلی اللہ علیہ وعلی آلہ واصحابہ واہل بیتہ اجمعینن پٮ۪ٹھ، ییٚمۍ اللہ تبارک و تعالیٰ ہن اَسہِ اُمتی بنٲے جناب حضرت رسول کریم صلی اللہ علیہ وسلم۔ از سپدیو تۄہہِ سۭتۍ گۄڈٕنِچ پھِرِ یتھ مسجد پاکس منٛز ملاقات بذریعہ محترم المقام حضرت علامہ و مولانا ہلال احمد شیخ صاحب قبلہ، یِم تۄہہِ میر واعظ چھِو وٕنکیٚن یتھ جامع مسجد اندر، بڑٕ مخلص انسان، بڑٕ رٕتۍ کٔرمٕتۍ پروردگار عالمینن۔ اللہ تعالیٰ بڑٲیِن تٔمۍ سُنٛد عزت، رب کائنات کٔرِن تٔمِس پروردگار ہر جایہِ پنٕنۍ حفاظت، رب تھٲینس بصحت و سلامت۔ ییٚمۍ یتھ علاقس شوٗب أنۍ اور ییٚمۍ یتھ علاقس منٛز واریاہ زیادٕ محنت کٔر اعتقاد کِس بُنیادس پٮ۪ٹھ، اللہ تعالیٰ کٔرِنس قبوٗل پننہِ بارگاہہِ اندر۔ تہٕ چوٗنٛکہِ یِم آیہِ اوترٕ گرٕ تہٕ یِمو کوٚر تتٮ۪تھ بڑٕ اصرار، تہٕ مےٚ لوٚگ نہٕ کٕہٕنۍ تہِ چارٕ، یِمن آنکار کرنس، تہٕ اللہ تعالیٰ تھٲیِن یِمن سلامتی۔ تہٕ چوٗنٛکہِ از چھُ میٖلادِ مُقدس جناب حضرت رسول کریم صلی اللہ علیہ وسلم، از چھُ ماہِ ربیع النور شریفُک آغاز، تہٕ تُہۍ چھِو ییٚتہِ یہِ محفل مناوان، اللہ تعالیٰ پوشنٲونو، اتھ محبتس کٔرنو مزید ہُرٮ۪ر تۄہہِ عطا، کیازِ محبتٕے چھُ ایمان، محبت رسول چھُ ایمان۔ آ، یہِ تھٲیزیو یاد۔ یوٚت کال نہٕ نبی پاک علیہ السلامس سۭتۍ محبت آسہِ، تیوٚت کال چھُنہٕ ایمان مکمل۔ مگر یہِ محبت کیُتھ گژھِ آسُن؟ حضورو کوٚر پانے بیان، "لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین۔" بخاری کہِ حوالہٕ فرمووُکھ، تیٖتِس کالس چھُنہٕ تۄہہِ منٛز کٕہٕنۍ تہِ مومن۔ ووٚنُن کمن؟ صحابن۔ تیٖتِس کالس چھُنہٕ تۄہہِ منٛز کٕہٕنۍ تہِ مومن۔ کۭتِس کالس؟ ییٖتِس کالس نہٕ ٹوٹھ تھٲیوُن محمد رسول۔ تو پتہ چلا ایمان چھُ وۄنۍ کیٛاہ؟ نبی پاک چھُنہٕ محمد صلی اللہ، نتہٕ ووٚن تِمو تہِ، "ومن الناس من یقول آمنا باللہ وبالیوم الآخر۔" تِمو تہِ ونے، "اسہِ اوٚن ایمان خدایس پٮ۪ٹھ بیٚیہِ ٲخرت کِس۔" یِمن گژھِ ہا بٕتھِ وَنُن خۄدا، یِمے چھِ مومِن۔ لیکن قرآن فرماوان، "وما هم بمؤمنین"، یِم چھِنہٕ مومِن۔ کیازِ؟ یِہنٛدٮ۪ن دِلن منٛز اوس دود۔ کُس دود اوس یِمن؟ حسدُک دود، عداوتُک دود، بغضُک دود، کیٖنُک دود۔ ییٖتِس کالس نہٕ یِمو یہِ دِلہٕ منٛز نٮ۪بر کڑہن، تیٖتِس کالس بنہن نہٕ یِم قٲبلِ مومِن۔ نہ، نہ۔ ایمان چھُ محبت۔ محبت چھُ یی کہِ حضور چھُ با اختیار مانُن۔ چھُنا؟ محبت چھُ یی، با اختیار مانُن محمدُر، حیات مانُن محمدُر، علم غیب مانُن محمدُر۔ یی چھُ محبت۔ ییٚمِس خۄدا بنایہِ سایہِ ورٲے، ییٚمِس خۄدا بنایہِ سایہِ ورٲے۔ مےٚ دوٚپ، "مولا، ژےٚ کیٛازِ بنووتھن؟" دوٚپُن، "ییٚلہِ ژھاے چھَنا شامَس گژھان، وۄنۍ ییٚلہِ لایٹَن منٛز تُہۍ نیٖرِو، یہِ ژھاے چھِ بٔڑ گژھان، یا دُپہر پَتہٕ چھِ یہِ ژھاے بٔڑ گژھان یا دُگنہٕ گژھان۔" فرماوان، ییٚمہِ ساتہٕ یہِ ژھاے چھِ بَنان، یا چھِ أمِس یہِ برونٛٹھ آسان، نَتہٕ چھَس آسان پَتھ۔ اگر وۄنۍ حضوٗرَن پَتہٕ پَتہٕ کانٛہہ پَکان آسہِ ہا، سُہ کَتھ پٮ۪ٹھ پیٚیہِ ہا؟ ژھایہِ پٮ۪ٹھ۔ رۄب دَپان، "میں یہ بھی گوارا نہیں کرتا۔" رۄب دَپان، "بہٕ چھُس نہٕ یہِ تہِ گوارٕ کران کہِ حضوٗرَن ہِنٛدِ ژھایہِ پٮ۪ٹھ گژھِ بیٚیہِ کٲنٛسہِ ہُنٛد پاے پیوٚن۔" وۄنۍ کیُتھ محبت چھُ خۄدا کران؟ وۄنۍ کیُتھ پروردگار عالمین چھُ محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ تمی فرمونس، "قل ان کنتم تحبون اللہ۔" اے نبی صلی اللہ علیہ وسلم، تُہۍ ؤنِو یِمن، اگر تُہۍ یژھان چھِو خۄدایَس سۭتۍ کیٛاہ کرُن؟ محبت۔ فاتبعونی، تیٚلہِ کٔرِو اتباع جناب محمد۔ یعنی تیٚلہِ چھُ لٲزمن یِمن گۄڈٕ محبت کرُن کائنات کِس پیغمبرس سۭتۍ۔ ییٚلہِ یِم حضور یِمن قبول کرِ، ییٚلہِ یِمن مۄہر ترٛایہِ جناب محمد رسول اللہ، ییٚلہِ یِمن سٹمپ ترٛایہِ کائناتُک پیغمبر، تب یہ اللہ کے دربار میں قبول ہوں گے، ورنہ یہ قبول نہیں ہے۔ نتہٕ ونے تِمو، اسہِ اوٚن ایمان خۄدایس پٮ۪ٹھ، اسہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ۔ یہ میں کسی کو نہیں بولتا، بلکہ یہ قرآن ہے۔ یہِ چھُ قرآن، ہے۔ یہِ چھُس نہٕ بہٕ کٲنٛسہِ ونان، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، نہ، بلکہ یہِ چھُ قرآن واضح۔ اللہ تبارک و تعالیٰ چھُ ونان کہِ محبت کمہِ آیہِ کٔرِو تُہۍ جناب محمد۔ ییٚلہِ تہِ کانٛہہ نبی پاک علیہ الصلوۃ والسلامس خلاف گوٚو، ییٚلہِ تہِ کانٛہہ، آپ نظر دوڑا کے دیکھو، تواریخ پڑھ کے دیکھو، تیٚلہِ چھُنہٕ نبی پاکن جواب دیُتمُت کینٛہہ۔ دیُت نا؟ کُنی ساتہٕ نہٕ۔ حضور علیہ الصلوۃ والسلامس ووٚن ابو لہبن، دوٚپنس، "تبا لک الہذا دعوتنا؟" اے نبی، ژےٚ کٔرِتھ أسۍ امہِ موٗجوٗب بیان ییٚتٮ۪تھ جمع کہِ ژٕ چھُکھ ونان کُن چھُ خۄدا، کہِ ژٕ چھُکھ ونان 360 خۄداے مٔشرٲوِو، ژٕ چھُکھ دِوان اَسہِ کُنِس خۄداے سٕنٛز کیٛاہ دعوت؟ اشارٕ کوٚرُس ابو لہبن، تبا لک، اشارٕ کوٚرنس، العیاذ باللہ، دوٚپنس، ہلاک گژھ۔ کٲشِر پٲٹھۍ کوٚڑُن ووہ ووہ ابو لہبن کٔمِس؟ نبی پاک علیہ الصلوۃ والسلامس۔ اللہ تبارک و تعالیٰ چھُس ونان، اے جبریل، دوان گژھ۔ اے جبریل، دوان گژھ۔ دپُس، رب چھُے دپان، ژٕ ووٚنُکھ مےٚ، وما ارسلناک الا رحمۃ للعالمین۔ چٲنۍ زبان، یہِ چھِ وحی خدا۔ وما ینطق عن الہوی ان ھو الا وحی یوحی۔ اے نبی، یہِ چھنہٕ چٲنۍ زبان کینٛہہ، زبان تو تیری ہے، لیکن کلام پروردگار کا ہے۔ اس لیے ژٕ روٗزِ خاموش یا رسول اللہ صلی اللہ علیہ وسلم۔ ووٚن ابو لہبن، جواب دِمس پانے۔ کیازِ بہٕ کرٕ نہٕ یہِ برداشت۔ ژےٚ خلاف اگر کانٛہہ گژھِ، وٕنکٮ۪ن تہِ اگر کانٛہہ نبی پاک علیہ الصلوۃ والسلامس خلاف گژھِ، رب دی تٔمِس پانے سزا۔ رب چھُ تٔمِس وٕنکٮ۪ن تہِ پانے سزا دِوان۔ اسہِ سٲنۍ چھنہٕ وٲرۍ واتان، اسہِ پٮ۪ٹھ چھنہٕ وٲرۍ واتان کینٛہہ۔ اس لیے خیال تھٲیزیو، ایمان چھُ محمدُر۔ اگر أتھۍ منٛز خٲمی روٗز، تٔمی ووٚن علامہ اقبالن، کی محمد سے وفا۔ ہاے ہاے، علامہ اقبال ونان، کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ دوٚپُن، خدا چھُے ونان، پتہٕ چھُ لوح تہِ چونُے، قلم تہِ چونُے، یہِ پتہٕ ژٕے ونکھ تی لیکھِ ذاتِ پاکہِ حضرتِ، مگر شرط چھُ ییٚلہِ بنکھ محمد رسول اللہ۔ اس لیے آز چھُ جوانن واریاہ پالسی یِوان، ہُپٲرۍ تہِ یِوان، یپٲرۍ تہِ یِوان، ژےٚ یِوان ڈالنہٕ، دپنے، ول سا ہے، یہِ کیٛاہ کرِ جناب محمدُر؟ یہِ کُس گوٚو؟ العیاذ باللہ۔ سُہ آسہِ تتہِ پانہٕ پریشانِ حال۔ بولتے ہیں، بولتے ہیں۔ سُہ آسہِ تتہِ پانہٕ پریشان تہٕ ژےٚ کیٛاہ کری؟ العیاذ باللہ، العیاذ باللہ۔ مےٚ دوٚپمَس، یارٕ میانیا، غلط چھُکھ ونان، غلط چھُکھ ونان۔ أمِس چھُ پروردگارن فرمومُت، "ولسوف یعطیک ربک۔" ہاے ہاے، أمِس چھُ ربن ووٚنمُت۔ أمِس ووٚن امام احمد رضا خان فاضل بریلویَن، دوٚپُن، دو عالم چاہتے ہیں رضائے خدا، دو عالم چاہتے ہیں رضائے خدا، خدا چاہتا ہے رضائے محمد۔ تمی گوٚو امام کھڑا، دوٚپُن، میں تو مالک ہی کہوں گا، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔ دوٚپُن، بہٕ وَنَے مٲلکٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ؟ کیٛازِ ژٕ چھُکھ مٲلِکہٕ سُنٛد حبیب۔ میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، محبوب و محب میں نہیں میرا تیرا۔ تمی ووٚن کٲشِرۍ شٲعرن، دوٚپُن، مٲلِک خالقن مٲلِکِ ازل کوٚر، خالقن مٲلِکِ ازل کوٚر، تُل قلم مغفرت منگان آس۔ اللہ صلی اللہ۔ اللہ دوٚپنَے رہبر و رہنما نبی، رہبر و رہنما نبی، مگر یہِ ونان در قرآن خدا پانے۔ اللہ صلی اللہ وسلم۔ تو وقت کیوں میانیو جوانو، میانیو عزیزو، میانیو بزرگو، تو پتہ چلا ایمان چھُے وۄنۍ محمد اور کیازِ کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا لوح و قلم۔ علمدار ووتھٕے پٲرۍ پٲرۍ لٔگۍ زِ ہیس تس پیغمبرس یس سٕنٛدِس دورس۔ تلہ وَن پٲرۍ پٲرۍ لٔگۍ زِ ہیس تس پیغمبرس یس سٕنٛدِس دورس رحمت چھےٚ، مگر کٲلۍ ییٚلہِ حق لگہِ روزِ محشر تٔسۍ کُن۔ یہِ ووٚن نہٕ علمدارن پانے کینٛہہ، یہ علمدار نے خود نہیں کہا۔ یہِ ووٚن نہٕ تٔمۍ ہنٛگہٕ منٛگہٕ یہِ دٔلیٖل، یہِ ووٚن نہٕ تٔمۍ ہنٛگہٕ منٛگہٕ یہِ شعر، یہِ پوٚر نہٕ تٔمۍ ہنٛگہٕ منٛگہٕ کینٛہہ۔ دوٚپُن، میانہِ علمدار، کیٛازِ؟ دوٚپُن، تتہِ آسہِ آدم تہِ اُمیدوار، تتہِ آسہِ نوح تہِ اُمیدوار، تتہِ آسہِ ادریس تہِ اُمیدوار، تتہِ آسن سٲری پیغمبر اُمیدوار۔ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تمی گوٚو یپٲرۍ انس رضی اللہ تعالیٰ عنہ کھڑا۔ دوٚپُن، عن انس قال قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ انس رضی اللہ عنہ گوٚو در خدمت جناب محمد صلی اللہ تعالیٰ علیہ وسلم، یِہوٚے کران عرض۔ دوٚپُن، قال سألت عن النبی صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ ہسا کوٚر سوال جناب محمد، مےٚ ہسا کوٚر کائنات کِس پیغمبرس سوال۔ دوٚپُن، ٹاٹھہِ نبی، ان یشفع لی یوم القیامہ۔ مےٚ کوٚر شفاعت کِس بارس منٛز سوال جناب محمد۔ میانہِ نبی، قیامت کہِ دۄہ آسیا کانٛہہ یُس کیٛاہ کرِ؟ شفاعت کرِ۔ قیامت کہِ دۄہ آسیا کانٛہہ یُس کیٛاہ کرِ؟ گۄناہگارن شفاعت کرِ، گۄناہگارن جہنم منٛز نٮ۪بر کڑِ تہٕ جنتس منٛز ترٛایہِ۔ یہِ آسیا کانٛہہ قیامت کہِ دۄہ؟ اور ووٚتھُس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فقال انا فاعل۔ اے میانہِ انس، میں ہی ہوں گا جو قیامت کے دن امتیوں کا شفاعت کرے گا۔ بہٕ آسہٕ قیامت کہِ دۄہ یُس شفاعت کرن وول آسہِ۔ علمدار چھُے ونان، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پَے یس سٕنٛدِس دورس رحمت، مگر کٲلۍ ییٚلہِ حق لگے رو، أسۍ کُن اُمیدوار۔ ییٚلہِ حضوٗرو فرمو، انا فاعل، بہٕ آسہٕ کیٛاہ؟ شفاعت کرن وول۔ وۄنۍ بڑے تڑپ حضرت انس رضی اللہ تعالیٰ عنہس۔ دوٚپُن، ییٚلہِ یہِ شفاعت کرن وول آسہِ، یہِ ووٚتھُس واپس، دوٚپنس، فقال، قلت یا رسول اللہ صلی اللہ علیہ وسلم، فأین اطلبک؟ فأین اطلبک؟ اگر بہٕ تتہِ ژٕ ژھانٛڈتھ۔ ہاے ہاے۔ أمِس باسیو نا حضوٗر کرِ قیامت کہِ دۄہ کیٛاہ وۄنۍ؟ شفاعت۔ وۄنۍ چھُ دپان أمِس، دپان، میانہِ نبی، اگر بہٕ تہِ ژھانٛڈتھ قیامت کہِ دۄہ، اگر بہٕ لبتھ، یہِ ما چھُ ییٚتہِ کہِ مسجد ہٕنٛز یہِ محفل، یہِ ما چھِ میانہِ جوانا مُلکہِ کٔشیٖرِ ہٕنٛز محفل، یہِ چھِ قیامتٕچ محفل۔ یہِ چھِ قیامتٕچ، یہِ چھِ قیامت میانہِ جوانا۔ دستور چھُ دُنیاہس منٛز، ییٚلہِ أسۍ دیٖنی محفل قٲیِم کران، گۄڈٕ کیٛاہ کران أسۍ؟ تلاوت۔ چھُنا؟ امہِ پتہٕ چھِ پران نعت۔ چھُنا؟ یِہوٚے چھُ اصوٗل تہِ۔ گۄڈٕ دُنیاہس منٛز کیٛاہ کرٕنۍ؟ تلاوت۔ پتہٕ کیٛاہ پرُن؟ کیٛازِ گۄڈٕ چھُ ییٚتہِ مقدم تھاوُن ذاتِ پاکہِ حضرتِ، کیٛازِ پروردگار چھُ، رب چھُ ربٕے، نبی چھُ، نبی خدا نہیں ہے، خدا خدا ہے، نبی۔ یِہوٚے چھُ اہل سنہ والجماعتُک اعتقاد۔ چھُنا؟ چون تہٕ میون اعتقاد چھُنا یِہوٚے؟ أسۍ چھِنہٕ نبی خدا مانان، مگر ییٚتہِ ییٚلہِ أسۍ ییٚتہِ کرو کیٛاہ مجلس قٲیِم؟ نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت، علماء اہل سنت۔ تہٕ چوٗنٛکہِ بہٕ اوسُس یِمنٕے ہُنٛد تذکرٕ تۄہہِ وٕنۍ کران، تہٕ ماشاءاللہ، الحمدللہ، یِمو تہِ اوٚن تشریٖف، اللہ تعالیٰ تھٲیِن یِمن سلامت، پروردگار پوشنٲیِن یِمن، اللہ تعالیٰ کٔرِن یِمن تھزر تہٕ بجر عطا انشاءاللہ۔ تو میانیو جوانو، عرض اوسُس بہٕ کران، نبی پاک علیہ الصلوۃ والسلامس کوٚر عرض حضرت انس رضی اللہ تعالیٰ عنہ، ییٚلہِ أمۍ بوٗز شفاعت کرِ قیامت کہِ دۄہ کُس؟ جناب محمد۔ ییٚلہِ أمۍ بوٗز حضوٗر کرِ وۄنۍ شفاعت، مگر ییٚمِس لٔج وۄنۍ تڑپ پننہِ جایہِ، دوٚپُن، میانہِ نبی، فأین اطلبک، اگر بہٕ ژٕ ژھانٛڈتھ، ژٕ کتہِ لبتھ بہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ حضوٗرو فرمو، قال اطلبنی اول ما تطلبنی علی الصراط۔ اے انس، اگر یہ نبی قیامت کے دۄہ ژھانٛڈہن، یہ تجھے کسی اور جگہ نہیں ملے گا، اگر ملے گا تو صراط پر ملے گا۔ کتہِ میلہِ؟ وَلہٕ صراطس پٮ۪ٹھ۔ اے نبی، اتہِ کیٛاہ آسکھ کران؟ أسۍ مناوو نہٕ أمۍ سٕنٛز خوشی، تتھ کٕہٕنۍ مناوو۔ قل بفضل اللہ وبرحمته فبذلك فليفرحوا۔ اللہ تعالیٰ فرماوان، دپان، اے نبی، ژٕ وَن یِمن، ییٚلہِ تۄہہِ رب سٕنٛدِ طرفہٕ فضل میلِوٕ۔ سبحان اللہ۔ ییٚلہِ تۄہہِ رب سٕنٛدِ طرفہٕ، مفسران کرامو چھُ کوٚرمُت اتھ شرح، اتھ لفظس کٔرمٕژ تفسیر۔ فرماوان، فضل چھُ ساروی کھۄتہٕ بوٚڑ جناب محمد، رحمت چھِ ساروی کھۄتہٕ بٔڑ جناب محمد رسول اللہ۔ ساروی کھۄتہٕ تھٔز تہٕ بٔڑ رحمت چھِ کائناتس منٛز کائناتُک پیغمبر جناب محمد رسول اللہ، یُس اللہ تعالیٰ ہن مومنن عطا۔ تمی چھُ مومن مناوان خوشی۔ کیٛاہ مناوان؟ لقد من الله على المؤمنين إذ بعث فيهم رسولا۔ مومننٕے چھِ منت کہِ یِمن دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ذاتِ پاکہِ حضرتِ۔ یہِ کیٛازِ دیُتنکھ؟ ويزكيهم ويعلمهم الكتاب والحكمة۔ یہِ کرِ یِمن پاک، تاکہِ یہِ کرِ یِمن پاک، بیٚیہِ ہیٚچھنایکھ کِتاب، حکمت، دانٲیی، علم، سُہ علم، اللہ اکبر، یُس قرآنس منٛز چھُ، سُہ علم یُس أمِس عطا کوٚر ذاتِ پاکہِ حضرتِ۔ وۄنۍ کیٛازِ مناوو نہٕ خوشی؟ ییٚمِس یُتھ پایہِ بوٚڑ نبی آسہِ عطا کوٚرمُت پروردگارن۔ تٔمی کوٚر قرآنن بیان، كنتم خير أمة أخرجت۔ دوٚپُن، یہِ اُمت چھِ تمام لوٗکو منٛزٕ بہتر۔ تمام اُمتو منٛزٕ بہتر کۄس اُمت؟ جناب محمد۔ اکھ چھُ لیوٚکھمُت علماو، امہِ موٗجوٗب چھِ یہِ بہتر، کیازِ یِمن چھُ عطا آمُت کرنہٕ محمد۔ بیٚیہِ چھِ ییٚمہِ موٗجوٗب بہتر، تأمرون بالمعروف وتنهون عن المنكر۔ یہِ چھِ لوٗکن دِوان دعوت نیک کامٮ۪ن ہٕنٛز اور بُرٲیو نِش چھکھ بچاوان۔ آو انس رضی اللہ تعالیٰ عنہ، آو أمِس رسول کریم صلی اللہ تعالیٰ علیہ وسلم، دپان، میانہِ نبی، فأين، بہٕ اگر ژھانڈتھ قیامت کہِ دۄہ تہٕ لبتھ کتہِ یا رسول اللہ؟ حضورو فرمو صلی اللہ علیہ وسلم، ما تطلبني، تطلبني على الصراط۔ گۄڈٕنِچ جاے آسی پُل صراطٕچ۔ اے نبی، اتہِ کیٛاہ سا کران پُل صراطس پٮ۪ٹھ؟ دوٚپُن، اتہِ ما آسٮ۪م گۄناہ گار اُمت پکان۔ آے ہاے، گۄناہ گار اُمت ما ترِ کتھ پُل صراطس؟ جوانو، خیال کر میانہِ بایہِ، ژٕ وٕچھ چانہِ باپتھ کۭژاہ چھُ منٛگ منٛگ کران ذاتِ پاکہِ حضرت اللہ جل شانوس جناب محمد رسول اللہ۔ ییٚلہِ قیامت کہِ دۄہ نبی پاک علیہ السلام ترٛایہِ سرِ مبارک بۄن کُن، اللہ تبارک و تعالیٰ فرمایس، اے نبی، ارفع رأسك، تُل پنُن سرِ مبارک تھوٚد، منٛگ، کیٛاہ چھُے منٛگُن یا رسول اللہ؟ یہِ ژٕ از منٛگکھ تہِ کری عطا پروردگار۔ یہِ ژٕ از منٛگکھ تہِ مانہِ چون ذاتِ پاکہِ حضرت اللہ۔ تو میانیو عزیزو، دُنیاہس منٛز ییٚلہِ دُنیاوی محفل ٲسۍ منعقد کران، أسۍ کیٛاہ گۄڈٕ کران؟ تلاوت، پتہٕ کیٛاہ پران؟ نعت۔ لیکن جب قیامت برپا ہوگی، ییٚلہِ قیامت محفل برپا گژھِ، ییٚلہِ قیامتُک منظر گژھِ برپا، اے میانہِ خدایہِ، یہِ کَمہِ سۭتۍ گژھِ شروع؟ دوٚپُن، یہ تلاوت سے نہیں، بلکہ نام محمد سے شروع ہوگا۔ قیامت کَمہِ سۭتۍ گژھِ شروع؟ نامِ نبی سۭتۍ۔ ییٚلہِ نامِ نبی لیکھِ یی کرنہٕ قیامت کہِ دۄہ، أين محمد؟ کتہِ چھُ کائناتُک پیغمبر علیہ الصلوۃ؟ حضور علیہ الصلوۃ والسلامو کوٚر بیان، دوٚپُن، قیامت کہِ دۄہ کھولہِ پروردگار گۄڈٕ میٲنی قبر، یعنی میٲنۍ زمینی گۄڈٕ کیٛاہ کرنہٕ؟ شق کرنہٕ، کشاد کرنہٕ، اور میانہِ رویہِ انور پٮ۪ٹھ یی پردٕ تھوٚد تُلنہٕ تہٕ بہٕ یِمہٕ گۄڈٕ ساروی برونٛٹھ کھڑا کرنہٕ۔ آغاز کَمہِ سۭتۍ گژھِ؟ جناب محمد۔ تمی دوٚپنس، اے میانہِ نبی، قیامت کہِ دۄہ کرے بہٕ ژےٚ مقامِ محمود عطا۔ کیٛاہ کرے؟ یہِ مقامِ محمود چھُ کیٛاہ؟ یہِ محمود چھُ لفظ کٔمۍ سُنٛد؟ یہِ محمود چھُ ناو کٔمۍ سُنٛد؟ یہِ محمود چھُ اسم پروردگار سُنٛد۔ رب چھُس دپان، یہِ ناو دِمے قیامت کہِ دۄہ ژےٚ۔ یہِ ناو دِمے قیامت کہِ دۄہ۔ کانٛہہ ہیٚکیا نماز پٔرِتھ قیامت کہِ دۄہ؟ کانٛہہ ہیٚکیٛاہ روزٕ دٔرِتھ؟ کانٛہہ ہیٚکیٛاہ حج کٔرِتھ؟ کانٛہہ ہیٚکیٛاہ بیٚیہِ کانٛہہ کٲم کٔرِتھ؟ دوٚپُن، وۄنۍ ہیٚکہِ نہٕ اَمہِ دۄہ کیٛاہ کٔرِتھ؟ عبادت کٔرِتھ کینٛہہ۔ مگر یہِ مقامِ محمود دی کٔمِس؟ جناب محمد۔ مےٚ دوٚپ، مولا، محمود کا معنی کیا ہے؟ دوٚپُن، جس کی تعریف کی جائے، جس کی حمد کی جائے، جس کی تعریف کی جائے، جس کے نعت پڑھے جائے۔ ییٚلہِ رب أمِس یہِ عطا کرِ، یہِ مقام محمود، دوٚپُن، نہ کوئی نماز پڑھ سکتا ہے، روزہ رکھ سکتا ہے، حج رکھ سکتا ہے، کوئی عمل نہیں کر سکتا۔ ہاں، ایک کام قیامت میں ضرور ہوگا۔ مےٚ دوٚپ، مولا، وہ کیا ہے؟ دوٚپُن، ذکر مصطفیٰ۔ تَمہِ دۄہ آسہِ چلان کیٛاہ؟ ژٕ مانتن ییٚتہِ، مگر وہاں تجھے ماننا ہی پڑے گا۔ تَتہِ چھُے ژےٚ یہِ مانُن۔ ژٕ وَنان ییٚتہِ سُہ کیٛاہ کَری؟ وَلہٕ بہٕ وَنَے انس رضی اللہ تعالیٰ عنہ دَپان سُہ کیٛاہ کَرِ۔ سبحان اللہ۔ انس رضی اللہ تعالیٰ عنہ چھُ دَپان سُہ کیٛاہ کَرِ؟ حضور علیہ الصلوۃ والسلام کوٚر بیان، اے انس، اگر بہٕ آسَے تیٚلہِ کَتہِ؟ پُل صراطس پٮ۪ٹھ۔ میانہِ نبی، اتھ پُل صراطس پٮ۪ٹھ کیٛاہ ٲسِو کران؟ دوٚپُن، خبر کانٛہہ گۄنہگار اُمتی ما آسٮ۪م اورٕ تران۔ أمِس ما لگٮ۪م گراے، یہِ ما گژھِ بۄن نارِ جہنمس۔ اللہ، یہِ کُس نارِ جہنم یا ربا؟ دوٚپُن، قرآنن کوٚر بیان، وقودها الناس والحجارة۔ دوٚپُن، یُتھ نہٕ خیال گژھی جوان، یہِ چھُ لٔکرِ سۭتۍ یِوان زالنہٕ۔ یُتھ نہٕ خیال گژھی میانہِ جوان، یہِ چھُ پیٹرول سۭتۍ یِوان زالنہٕ۔ یُتھ نہٕ خیال گژھی میانہِ عزیز، یہِ چھُ بیٚیہِ کُنہِ سۭتۍ یِوان زالنہٕ۔ نہ، نہ، قرآنن کوٚر بیان، وقودها الناس۔ اتھ منٛز چھِ یِمے گۄناہگار یِوان زالنہٕ، یِمو سۭتۍ نارِ جہنم چھُ بڑکان، یِمو سۭتۍ نارِ جہنم چھُ اُبران، یِمو سۭتۍ نارِ جہنم چھُ خطرناک بنان۔ مےٚ دوٚپ، میانہِ خۄدایہِ، بیٚیہِ کیٛاہ؟ دوٚپُن، والحجارة، یِم ژٕ پہاڑ چھُکھ وٕچھان، یِم ژٕ کنہِ چھُکھ وٕچھان، یِموٕے سۭتۍ یی تاو دِنہٕ نارِ جہنمس۔ مےٚ وَن تا، یہِ جہنم کوٗتاہ توٚت آسہِ؟ مےٚ وَن تا، یہِ جہنم کوٗتاہ گرم آسہِ؟ ییٚتہِ چھُکھ حمام زالان، ییٚتٮ۪تھ گٔج آسان، تَتھ جایہِ چھُنہٕ بیٚہوان کانٛہہ، تَتھ جایہِ چھُنہٕ کانٛہہ برداشت کران بِہُن۔ مےٚ وَن، یَتھ کنہِ پٮ۪ٹھ کیٛازِ چھُکھ نہٕ بیٚہوان؟ دوٚپُن، یہِ چھُ مولانا واریاہ تٔژ۔ مےٚ وَن، ہتا ییٚلہِ نہٕ ژےٚ یہِ نار برداشت کوٚرُتھ، ہتا أسۍ کۭتیٛاہ کمزور، أسۍ کَتہِ کرو نارِ جہنمُک نار برداشت؟ دوٚپُن، مولانا، تیٚلہِ کیٛاہ؟ مےٚ ووٚنمَس، بس جُڑ جناب محمد رسول اللہ، بس رٹ دامن کائنات کِس پیغمبر سُنٛد، بس بن مطیع جناب حضرت نبی لولاک صلی اللہ تعالیٰ علیہ وسلم۔ یِہوٚے مۄکلایی ییٚتہِ تہِ، یِہوٚے مۄکلایی وَتہِ تہِ، یِہوٚے مۄکلایی تَتہِ تہِ۔ ییٚمہِ دُنیاہَس منٛز کوٚر محمد محمد، رب دپان تٔمی کوٚر خدا خدا۔ ییٚمۍ خدا خدا کوٚر، یہِ چھُنہٕ ضروٗری سُہ آسہِ نبی نبی تہِ کران، کیازِ تِمن ووٚن خدایَن گۄڈَے، میانہِ نبی، یِم چھی نہٕ مومن، کیازِ یِمن چھُے دِلس منٛز میون محبت، مگر چون چھُکھ نہٕ کینٛہہ۔ ییٖتِس کالس نہٕ چون کرن، تیٖتِس کالس بنن نہٕ میٲنۍ کینٛہہ۔ یِمن وۄنۍ چون چھُ، اے نبی، یِم چھِ لٲزمن میٲنۍ۔ یِم چھِ لٲزمن میٲنۍ۔ یِمن ووٚن قرآنن، من یطع الرسول فقد اطاع اللہ۔ یِمو اطاعت کٔر جناب محمد رسول اللہ، تِموٕے کٔر اطاعت ذاتِ پاکہِ حضرتِ۔ أمی ووٚن شٲعرن، شانہٕ تھوٚد چھُکھ پان کٔرِتھ سون، شانہٕ تھوٚد چھُکھ پان کٔرِتھ سون جان و بان قربان۔ جان و بان قربان چھُم اما یا یتم در خواب للہ چھُم سٮ۪ٹھاہ بے تاب دل، یا یتم در خواب للہ چھُم سٮ۪ٹھاہ بے تاب دل، لول چشمو کوٚت کالا خوٗن ہا۔ بولو، لول چشمو۔ کران۔ وات کر تتھ جایہِ دل چھُم بے قرار۔ یا رسول شان تھوٚد چھُکھ۔ اے میانہِ نبی علیہ الصلوۃ والسلام، اتھ پُل صراطس پٮ۪ٹھ کیٛاہ ٲسِو کران؟ دوٚپُن، اے انس، اگر گۄناہ گار اُمتی کانٛہہ ترِ کوٚت؟ یہِ کُس پُل صراط؟ دپان یُس مسوال کھۄتہٕ، مگر شمشیر کھۄتہٕ آسہِ۔ ہاے ہاے، مومن یِم آسن، تِمن آسہِ أچھ ٹِٹوارس برابر۔ قیامتُک دۄہ کُس؟ قیامتُک دۄہ آسہِ تِمن أچھ ٹِٹوارس برابر، مگر گۄناہ گارن آسہِ 50,000 ؤرین برابر۔ اللہ، 50,000 ؤری چھنہٕ یاران کتھ کینٛہہ۔ یہ کوئی جوک نہیں ہے، یہِ چھُنہٕ کانٛہہ جوک کینٛہہ۔ ژٕ نِکھ یہِ لایٹلی جوانا، ژٕ ترٛاوکھ نمازٕ، ژٕ ترٛاوکھ روزٕ، ژٕ ترٛاوکھ صدقہٕ تہٕ زکوٰۃ تہٕ خیرات، بس۔ نہ، نہ، یِمن چیٖزن چھِ کیٛاہ کرٕنۍ؟ رٲچھ کرٕنۍ۔ سۭتۍ چھُ میٖلاد تہِ مناوُن۔ یِمن چیٖزن چھِ رٲچھ کرٕنۍ، سۭتۍ چھُ کیٛاہ مناوُن؟ یِہوٚے چھُ پیغامِ میٖلاد۔ آ، یِہوٚے چھُ پیغامِ میٖلاد۔ فرماوان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، خبر اتہِ ما آسٮ۪م گۄناہ گار، أمِس ما اژٮ۪م تھر تھر، أمِس ما لگٮ۪م گراے، بہٕ کرس اتھس تھپھ، بہٕ تارن پُل صراطس۔ گویا دستگیری کرِ قیامت کہِ دۄہ جناب محمد۔ دستگیری۔ رٹہِ کیٛاہ؟ دستِ مبارک، دستِ مبارک۔ اتھ رٹہِ جناب محمد۔ کمن؟ پننٮ۪ن اُمتین، گۄناہ گار اُمتین کرِ دستگیری جناب محمد۔ علمدارن دوٚپُے پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس یس سٕنٛدِس دورس کٲلۍ ییٚلہِ حق لگے روزِ تٔسۍ کُن اُمیدوار۔ دوٚپُن آسو سٲری، یِم نہٕ ییٚتہِ مانن تِم تہِ آسن۔ آسو سٲری۔ علمدارن کوٚر مسلے حل۔ دوٚپُن تور پٮ۪ٹھ کیٛازِ تھاوکھ ییٚتی مانون نبی پاک؟ تتہِ چھُ ماننُے سارنٕے، مگر ییٚتی مانون اللہ، ییٚتی مانون با اختیار، ییٚتی مانون باوقار، ییٚتی مانون عظمت وول، ییٚتی مانون شان وول، ییٚتی مانون رفعت وول، ییٚتی مانون تمام چیٖز۔ تمے ووٚن امام احمد رضا علیہ الرحمہ، دوٚپُن، کون دیتا ہے دینے کو منہ چاہیے، کون دیتا ہے دینے کو منہ چاہیے، پر دینے والا ہے سچا، دینے والا ہے سچا۔ خلق سے اولیاء، اولیاء سے رسل، خلق سے اولیاء، اولیاء سے رسل، اور رسولوں سے اعلیٰ ہمارا نبی، اور رسولوں سے اعلیٰ ہمارا نبی، سب سے اولیٰ و اعلیٰ اپنے مولا کا پیارا۔ تو میانیو جوانو، وۄنۍ چھُ ییٚتی مانُن جناب محمد، وۄنۍ چھِ ییٚتی دامنس تھپھ کرٕنۍ۔ اتہِ ووٚتھُس حضرت انس رضی اللہ تعالیٰ عنہ، دوٚپنس، قال قلت فإن لم ألقك، اگر نہٕ مےٚ تتہِ تۄہہِ سۭتۍ ملاقات گوٚو، ألقك، اگر نہٕ مےٚ تۄہہِ سۭتۍ تتہِ ملاقات گوٚو یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ کیٛاہ کرٕ؟ علی الصراط، کتھ پٮ۪ٹھ؟ صراطس پٮ۪ٹھ۔ اگر نہٕ مےٚ تتہِ آیہِ وۄنۍ اتھِ، بہٕ آوُس تورٕ دوان دوران، اتہِ وٕچھُم یہِ جاے وٕچھُم خٲلی، ملاقات گوٚوم نہٕ کینٛہہ تۄہہِ سۭتۍ، بہٕ کتہِ ژھانڈو؟ قال فاطلبنی۔ حضورو فرموو صلی اللہ علیہ وسلمو، دوٚپنس، تیٚلہِ ہا لبہٕ ہن ژٕ جناب محمد۔ دوٚپنس، کتہِ حض؟ یہِ چھُ دراصل أمِس ونان امہِ موٗجوٗب کہِ تۄہہِ ووٚنوٕ تتہِ آسہِ شفاعت کرن وول بٕے، مےٚ تہِ پیٚیہِ تتہِ تُہنٛز ضروٗرت یا رسول اللہ۔ ژھانڈان حضرت انس رضی اللہ تعالیٰ ژھانڈان۔ دوٚپنس، بہٕ تہِ ژھانڈتھ تتہِ یا نبی اللہ، اگر نہٕ وۄنۍ ہُتہِ مےٚ لوٚبُتھ، بہٕ کتہِ لبتھ؟ تیٚلہِ کتہِ آسکھ؟ دوٚپنس، قال فاطلبني عند الميزان۔ اے میانہِ یار، تیٚلہِ آسے بہٕ میزانس پٮ۪ٹھ۔ اللہ۔ گہے چھُ نبی پُل صراطس پٮ۪ٹھ گژھان، گہے چھُ میزانس پٮ۪ٹھ گژھان۔ اللہ میون، میانہِ نبی اورٕ یورٕ کیازِ چھُ کران؟ دوٚپُن، اپنے لیے نہیں، اپنے لیے نہیں۔ میانہِ نبی تیٚلہِ کیٛاہ؟ دوٚپُن، اپنی امت کے لیے۔ بہٕ نہٕ یژھان میٲنۍ امت گٔژھ جہنمس گژھٕنۍ، مگر یہِ امتی یژھان بہٕ گوٚژھُس جہنمس گژھُن۔ أمۍ لٲج شراب تہِ چیوٚن، دوٚپُن، بہٕ گوٚژھُس جہنمس گژھُن۔ أمۍ لوگ چرس تہِ چیوٚن، دوٚپُن، بہٕ گوٚژھُس جہنمس گژھُن۔ أمۍ لٲج نہ جانے تِم تِم کامہِ کرنہِ، یِمو سۭتۍ ناراض چھُ خدا تہٕ خدایہِ سُنٛد رسول۔ إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة۔ قرآنن کوٚر بیان، دوٚپُن، کیٛاہ گوٚو تِمن لوٗکن یِمو ناراض کوٚر خدا، بیٚیہِ یِمو ناراض کوٚر جناب محمد رسول اللہ، یِمو وۄنۍ یہِ ناراض کوٚر، لعنهم الله، تِمن پٮ۪ٹھ چھِ لعنت، في الدنيا، دُنیاہس منٛز تہِ، والآخرة، آخرتس منٛز تہِ، وأعد لهم، بیٚیہِ چھُ تِمن وعدٕ دِوان پروردگار، عذابا مهينا، تمہِ عذابُک یُس خجل زدی ہُنٛد عذاب آسہِ، یُس رسوٲیی ہُنٛد عذاب آسہِ۔ ہتا میانہِ جوان، یُس بے حیٲیی ہُنٛد عذاب آسہِ، یُتھ نہٕ اتھ عذابس ژٕ لور گژھکھ، یُتھ نہٕ اتھ بے حیٲیی ژٕ لور گژھکھ، یُتھ نہٕ اتھ بے راہ روی ژٕ لور گژھکھ، یُتھ نہٕ بدکٲری کرکھ، یُتھ نہٕ بے حیٲیی کرکھ۔ ہا میلاد مناون والہِ، میانہِ بایہِ، پننٮ۪ن نمازن کر رٲچھ، پننِس اعتقادس کر رٲچھ، پننِس اسلافن ہٕنٛدِس دِتمٕتِس دیٖنس کر رٲچھ۔ کیازِ اتھ ہا چھِ واریاہو اندو چھِ وٕنکٮ۪ن پھرنہٕ یِوان، مگر پننِس اعتقادس ہا کٔرزِ رٲچھ، پننِس اتھ اعتقادس ہا کٔرزِ رٲچھ، بچٲوزِ نا پنُن اعتقاد۔ ہتا میانہِ بایہِ، ہتا میانہِ جوانہٕ، ہتا میانہِ دوستہٕ، یُتھ نہٕ وۄنۍ بے راہ روی ہُنٛد شکار گژھکھ۔ حضور دپان، گہے گژھ پُل صراطس، اتہِ کیٛاہ وٕچھن یا رسول اللہ؟ دوٚپُن، گۄناہ گار ما آسٮ۪م کانٛہہ، بدکار ما آسہِ کانٛہہ، بے حیا ما آسہِ کانٛہہ پننیو اُمتیو منٛز، ییٚمِس جہنمُک نار وٲجِب آسہِ گوٚمُت، ییٚمِس جہنمس منٛزٕے دزُن آسہِ۔ اللہ، بہٕ کڑٕ أمِس جہنم منٛز نٮ۪بر تہٕ انن کوٚت؟ یہِ کٔمِس کران؟ جناب محمد۔ یہِ کٔمِس چھِ یہِ تڑپ؟ کائنات کِس پیغمبرس۔ تٔمی ووٚن علمدارن، ہارِندو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو تہٕ باوتو حق سٕنٛز وَتھ۔ یہِ حضرت محمد متا مٔشراوتو، اَسہِ ہا نیُن نارس۔ دوٚپُن، چٲنۍ تہٕ میٲنۍ ٲس یِہی کتھا، کتھ روزِ جناب محمد۔ اللہ، اللہ، اللہ۔ فرماوان یُتُے یوت نہٕ کینٛہہ، دوٚپُن، میانہِ نبی، اتہِ کیٛاہ آسکھ کران اتھ میزانس پٮ۪ٹھ؟ دوٚپنس، ییٚلہِ نامہ اعمال یِن تولنہٕ کمن؟ اُمتین۔ بہٕ آسہٕ اتہِ پراران، خبر کٲنٛسہِ ما گژھِ گۄناہن ہُنٛد پوتُر وزنی، کٲنٛسہِ ما گژھِ گۄناہن ہُنٛد پوتُر گوٚب ما گژھٮ۪س، وزنی ما گژھٮ۪س۔ رب کڑِ آرڈر، نیٖوُن کوٚت؟ بہٕ آمس اورٕ، بہٕ ترٛاوس ثوابن ہٕنٛدِس پوترِس منٛز کاکز پرچی۔ بہٕ کرس یہِ ثوابن ہُنٛد پوتُر برابر۔ یہِ گژھِ حٲران، دپہِ، خدایا، یہِ کیٛاہ؟ بے گۄناہ گار اوسُس، اورٕ گژھٮ۪س آواز، او مےٚ مٔشراون والیا، او مےٚ دُنیاہس منٛز ترٛاون والیا، او میانٮ۪ن طریٖقن پٮ۪ٹھ نہ پکن والیا، ژٕ ہا مٔشروتھس، مگر بہٕ ما مٔشراوتھ۔ بہٕ ییٚلہِ تھنہٕ پیوس، تھنہٕ پیوُن، سجدٕ ترٛووُن، دعا منٛگان اوسُے رب۔ کمیُک دعا؟ رحم کٔرزِ اُمت کِس حالس، از چھُ لالس می حمد پٔرِتھ ذوالجلالس، از چھُ لالس اور پراران استقبالس، از چھُ لالس، اللہ، از چھُ لالس میلاد۔ دپٮ۪س، ہتا ژےٚ مٔشروتھس مگر بہٕ ما مٔشراوتھ، ژےٚ مٔشروتھس مگر بہٕ ما ترٛاوتھ۔ اکہِ دۄہ فرماوان عائشہ صدیقہ رضی اللہ عنہا، دپان، میٲنِس بسترِ نازس منٛز چھِ وٲرۍ محمد رسول اللہ۔ عائشہ دپان، یام حضور بستر مبارکس منٛز آے، منٛز گوٚو پٲرا، دوٚپنم، عائشہ، مےٚ چھکھ دِوان اجازت؟ دوٚپنس، ٹاٹھۍ نبی، مےٚ کتھ چھُ اجازت، مگر کیٛاہ دلیل؟ دوٚپنس، از کرہا زارٕ پار ذاتِ پاکہِ حضرتِ، از کرہا منٛگ منٛگ پروردگارس، از منٛگہا رب ذوالجلالس۔ فرماوان عائشہ ؤژھٕس، میانہِ نبی، کینٛہہ چھُنہٕ پرواے، کٔرِو۔ عائشہ دپان، حضورو ترٲو جاے نماز، یُتھُے جاے نماز ترٲوٕکھ، تتی لٲجِکھ نماز پرٕنۍ۔ دوٚپُن، واریاہ کالا گُزریو، اورٕ چھنہٕ کانٛہہ آوازا گژھان۔ بہٕ گٔیَس حٲران، مےٚ دوٚپ، از ما ٲس شاید میٲنِس نبیَس صلی اللہ علیہ وسلمس مےٚ سۭتۍ ٲخری ملاقات کرُن۔ تمی ما دوٚپُن، بہٕ کرٕ ژےٚ سۭتۍ ملاقات۔ تمی ما دوٚپُن، بہٕ کرٕ عبادت ذاتِ پاکہِ حضرتِ۔ عائشہ دپان، بہٕ گٔیَس کھڑا، مےٚ دِژ نظر، اتہِ وُچھُم نبی پاکن سرِ مبارک تروومُت، اتہِ وُچھُم حضورس ودان ودان گژھان ہِکۍ اتھ جاے نمازِ پٮ۪ٹھ اللہ۔ عائشہ دپان، سٲری پران نمازن منٛز سبحان ربی الاعلیٰ، لیکن اتہِ وُچھُم نبی پاک سجدس منٛز پران، رب ہب لی امتی، امتی۔ دوٚپُن، مےٚ دِژ کائنات کِس پیغمبر علیہ السلام زیٖر۔ حضورو تُل پنُن سرِ مبارک تھوٚد۔ مےٚ وُچھ یہِ جاے تہِ گٔمٕژ تر، یہِ جاے تہِ گٔمٕژ أدٕر، یتھ جایہِ سجدٕ تروومُت اوس نبی پاک علیہ السلامن۔ مےٚ دوٚپ، محبوبہ، ودان کیٛازِ چھُو؟ یا نبی اللہ، اوٚش کیٛازِ چھُو ترٛاوان اشکہِ مبارکو منٛز؟ دوٚپنس، عائشہ، میری امت، ہاے میری امت، اے عائشہ، کیٛاہ کرِ میٲنۍ امت قیامت کہِ دۄہ؟ کیٛاہ کرِ میٲنۍ امت قبرِ اندر؟ کیٛاہ کرِ میٲنۍ امت تتھ قبرِ منٛز؟ اے عائشہ، کیٛاہ کرِ میٲنۍ امت ٲخرت کِس دۄہس منٛز؟ اللہ، وۄنۍ چھُس خدایس منٛگان، میانہِ ربا، میٲنۍ امت چھے کمزور امت، یہِ چھے لاغر امت، یہِ چھے پدر پیمٕژ تہٕ بے بس امت۔ یِمن چھُے نہٕ دُنیاہُک نار برداشت گژھان، ٲخرتُک نار کتہِ گژھٮ۪کھ برداشت؟ اے میانہِ رب، میٲنِس امتس کٔرۍ زِ مغفرت۔ نبیَس چھِ فکر کٔمۍ سٕنٛز؟ امتی کو کبھی اپنے نبی کی فکر نہیں ہوئی۔ ییٚلہِ جوان گوٚو گۄناہ کرنہِ، ییٚلہِ جوان گوٚو گۄناہ کرنہِ، شیطٲنی رقص کرنہِ، مےٚ دوٚپمَس، جوانا، کِہیٖنۍ اگر نہٕ ژےٚ روٗدُے وۄنۍ یاد، مول تہِ اگر نہٕ یاد روٗزُے، موج تہِ اگر نہٕ یاد روٗزُے، بوے تہِ اگر نہٕ یاد روٗزُے، مگر گۄناہ کرنہٕ وِزِ، کرنہٕ برونٛٹھ کیٛازِ پیوٚوُے نہٕ ژےٚ یاد محمد رسول؟ تِم رٲژ کیٛازِ پیٚیے نہٕ یاد؟ سُہ جنگِ اُحد کیٛازِ پیوٚوُے نہٕ یاد، یتھ منٛز دندانہِ مبارک تہِ شہیٖد گوٚو جناب محمد رسول اللہ؟ سُہ علی اصغر کیٛازِ پیوٚوُے نہٕ یاد، ییٚمِس علی اصغرس کۄچھِ منٛز نِوان امام حسین، ییٚمِس دیٖو تریشہِ دام تہٕ أمِس تیٖر لایان تہٕ حلقہِ نازس یِوان؟ تمہِ ساتن کیٛاہ آسہِ حسین رضی اللہ عنہُن کوٚرمُت؟ تمہِ ساتن کیٛازِ پیوٚوُے نہٕ ژےٚ یاد یہِ نبی؟ تمہِ ساتن کیٛازِ پیٚیی نہٕ ژےٚ یہِ اہلِ بیت یاد؟ اے میانہِ جوان، ژٕ کیٛازِ گوٚکھ گۄناہن منٛز مس؟ وجہ کیٛاہ گوٚو؟ گویا کیٛازِ چھُ دِلو منٛز محبت درٛامُت جناب محمد؟ یُتُے یوت چھُنہٕ محبت۔ أسۍ کرو 12 دۄہن 12 شب، ٹھیٖک چھُ، یہ کرنا ہے۔ اتھ گژھِ اللہ تعالیٰ اسہِ زیادٕ زیادٕ توفیق دیُن کرنس۔ مگر میانیو جوانو، یہِ میٖلاد تھٲیزیون 12 رٮ۪تن یاد۔ یہِ صاحبِ میٖلاد تھٲیزیون۔ ییٖتِس کالس ژٕ زِندٕ چھُکھ، تیٖتِس کالس گژھی ژےٚ صاحبِ میٖلاد آسُن کمن منٛز؟ تٔمِس جوان سٕنٛدۍ پٲٹھۍ۔ کٔمِس جوان سٕنٛدۍ پٲٹھۍ؟ فرماوان، قیامت کہِ دۄہ ییٚلہِ نہٕ کٕہٕنۍ سایہِ آسہِ، سایہِ ذاتِ پاکہِ حضرتِ، امہِ دۄہ رٔٹۍ خۄدا ستن انسانن پننِس سایس تل۔ اکھ انسان چھُ سُہ تہِ، ییٚمِس دعوت کرِ خوٗبصوٗرت لڑکی، ییٚمِس دعوت کرِ خوٗبصوٗرت لڑکی، دپٮ۪س، اے جوانو، مےٚ سۭتۍ کر گۄناہ، مےٚ سۭتۍ کر بے حیٲیی، مےٚ سۭتۍ کر بدکٲری۔ مگر یہِ جوان دپٮ۪س اورٕ واپس، بہٕ کرٕ ہا یہِ گۄناہ، انی اخاف اللہ، بہٕ چھُس کھوژان ذاتِ پاکہِ حضرتِ۔ ہاے ہاے ہاے۔ تٔمِس ہرقل بادشاہن نیوٗ سُہ جوان، تٔمۍ نیوٗ تٔمۍ سٕنٛدۍ سُہ بادشاہن وزیرن، دوٚپنس، بہٕ نِمن گرٕ، مےٚ چھِ گرِ کوٗر خوٗبصوٗرت، یہِ کرِ تٔمِس سۭتۍ گۄناہ، أمِس نیرِ پانے نبی سُنٛد محبت۔ ییٚلہِ أمۍ بادشاہن وزیرن نی گرٕ، گرِ آیہِ کوٗر نیٖرِتھ، دوٚپنس، "بابا، یہ کون ہے؟" دوٚپنس، "بیٹی، یہ نبی کا غلام ہے، یہ نبی کا۔" دوٚپنس، "اس کو یہاں کیا کام؟" دوٚپنس، "ژےٚ چھُے أمِس سۭتۍ کانٛہہ تہِ حربہٕ کر ژٕ، مگر دِلہٕ منٛز چھُ محبتِ نبی نٮ۪بر۔ کانٛہہ تہِ حربہٕ کر، ژےٚ غلط پیٚیی کرُن أمِس سۭتۍ کر، مگر أمِس دِلہٕ منٛز گژھِ نبی سُنٛد محبت نیرُن۔" دوٚپنس، "بابا، یہ کام مجھ پہ چھوڑ دے۔" یہِ ژایہِ اندر، خوٗبصوٗرت لڑکی، روٗم ییٚمِس پٮ۪ٹھ فدا آسہِ، یہِ ییٚلہِ پان پٲرٲوِتھ اَژِ، اللہ اکبر، بیٚیہِ کرِ یورے آفر جوانس، "مےٚ سۭتۍ کر کیٛاہ؟" یہ کرنے کے لیے تیار نہیں ہوگا کیا؟ ہوگا، لیکن ییٚمِس سودا آسہِ خۄدایس تہٕ رسوٗلِ خۄدایس، تٔمِس ٲسۍتن برونٛٹھ کنہِ حورو پٔری تہِ، أمِس چھنہٕ گرین، نہ، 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 أمِس چھنہٕ گرین۔ ییٚلہِ اندر ژاے یہِ خوٗبصوٗرت لڑکی، حسیٖن جمیٖل لڑکی، أمۍ دوٚپ، "نہ جوان، مےٚ سۭتۍ کر غلط۔" لیکن یہ جوان قرآن پڑھنے میں محو تھا۔ أمۍ تُج نہٕ رٲتۍ راتس أمِس خاتوٗنہِ کُن کیٛاہ۔ دپان علامہ جلال الدین سیوطی رحمت اللہ تعالیٰ علیہ، دپان گژھان گژھان گٔے 40 رٲژ۔ کٔژ رٲژ؟ 41 رٲژ ییٚلہِ آے، یہِ خاتوٗن گٔے حیران، یہِ گٔے واویلا۔ أمۍ لوگ یورے کلام کرُن أمِس جوانس۔ دوٚپنس، "اے جوان، روٗم چھُ مےٚ پٮ۪ٹھ فدا۔" دپان، کرنایہِ اسہِ سۭتۍ اکھ کلام، لیکن از گٔے مےٚ 40 رٲژ چٲنِس کمرس منٛز یِوان تہٕ نیران، مگر ژٕ چھُکھ نہٕ مےٚ کُن أچھ تُلان۔ اما دلیٖل ون وجہ۔ امہِ رٲژ کٔر أمۍ جوانن أمِس سۭتۍ کلام۔ دوٚپنس، اے بے حیا خاتوٗن، اے بد کردار، اے بد اخلاق خاتون، مجھے آپ کی طرف دیکھنے کی ضرورت نہیں ہے۔ دوٚپنس، کیوں، کیا وجہ؟ دوٚپنس، میری آنکھوں میں نبی کا نور بسا ہے۔ میانٮ۪ن چشمن منٛز چھُ بسیومُت محمد اور میٲنِس دِلس منٛز چھُ بسیومُت جناب نبی لولاک۔ ییٚمِس یُتھ نبی بسیومُت آسہِ، تٔمِس چھا بیٚیہِ کٲنٛسہِ کُن وٕچھنٕچ ضروٗرت؟ دوٚپنس، جوانا، مےٚ ونتا یہِ تعلیٖم کتہِ أنِتھ؟ دوٚپنس، قرآن ہمیں کہتا ہے، قل للمؤمنین یغضوا من ابصارہم۔ اے نبی، ژٕ ون یِمن مومنن، دپُکھ، پننہِ چشمہٕ ٲسِو بۄن کُن تراوان۔ ہمیں قرآن نے بتایا، ہم اسی قرآن پہ چل رہے ہیں۔ دوٚپنس، اے جوانا، تعلیٖم کٔمۍ دِژنَے؟ دوٚپنس، یہِ تعلیٖم چھم دِژمٕژ جناب محمد رسول اللہ۔ دوٚپنس، یہ غلام کا عالم ہے، اب تیرے آقا کا عالم کیا ہوگا؟ دوٚپنس، آئی تو میں تجھے عیسائی بنانے کے لیے، لیکن چٲنۍ کردارن کٔرٕس مٲیِل۔ ہاے ہاے، چٲنۍ کردارن کٔرٕس مٲیِل، چٲنۍ گُفتارن کٔرٕس مٲیِل۔ وٕنکٮ۪ن ییٚلہِ تہِ بدنام، تیٚلہِ چھُ مُسلمان۔ چھُنا؟ اپُز وننس منٛز اول نمبر کُس؟ دھوکہٕ بٲزی منٛز اول نمبر کُس؟ غٲر دیٖن، غٲر مُسلِم تیوٗتاہ دھوکہٕ، یوٗتاہ کُس دی؟ یہِ دی خطرناک ٹوٚپھ، یہِ دی خطرناک دھوکہٕ، مگر غٲر دی نہٕ تیوٗتاہ دھوکہٕ۔ کیازِ؟ مُسلمان چھُ ظٲہرا دپان، جنت چھُ میونُے۔ مےٚ چھُنہٕ ظٲہرا حساب و کتاب، ظٲہرا گژھٕ بہٕ یورٕ قبرِ منٛز وتہٕ، بس بہٕ گژھٕ یورٕ گٔژھِتھ جنتس۔ مےٚ چھَنہٕ پرٛژھ گٲرا ؤژھ گٲرا کینٛہہ۔ یہِ چھُے غلط خیال۔ رۄب چھُے دپان، ثم لتسألن یومئذ عن النعیم۔ یہِ خاتوٗن آیہِ اورٕ، دوٚپنس، جوانا، بہٕ آیَسے ژےٚ عیٖسٲیی بناونہِ، لیکن چٲنۍ کردارن کٔرنس مٲیِل، چٲنۍ گُفتارن کٔرنس مٲیِل۔ اب میں بھی عیسائی سے مسلمان بننا چاہتی ہوں۔ کٔمۍ بنٲو مُسلمان؟ کردارن۔ کٔمۍ بنٲو؟ کردارن۔ یِہوٚے کردار کر ژٕ تہِ ادا۔ یِہوٚے چھُے پیغام میلاد۔ جوانا، یِہوٚے چھُے پیغام میلاد۔ ییٚلہِ ژٕ کردار ہاوکھ سوسایٹی منٛز، ییٚلہِ ژٕ گُفتار ہاوکھ سوسایٹی منٛز، تمی کوٚر رسول کریم صلی اللہ علیہ وسلمو بیان، فرمووُکھ، مومنوں میں سے بہترین شخص وہ ہے ییٚمِس اخلاق رٕتۍ آسن۔ ییٚمِس؟ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، امہِ کھۄتہٕ تہِ چھا کانٛہہ اخلاق آسنہٕ باوجوٗد چھا کانٛہہ بہتر انسان؟ دوٚپنکھ، آ۔ دوٚپنکھ، کُس حض یا نبی اللہ؟ دوٚپُن، یُس پننہِ گرٕ واجنہِ سۭتۍ رُت سلوٗک آسہِ کران۔ گوٚو، ییٚمِس اخلاق رٕتۍ آسن، مومِنو منٛز چھُ سُے بہتر، مگر تٔمۍ سٕنٛدِ کھۄتہٕ چھُ سُے بہتر یُس گرٕ واجنہِ سۭتۍ۔ ییٚتہِ اگر گرٕ واجنہِ سۭتۍ رُت سلوٗک کرُن، گوٚو گرٕ واجنہِ ہُنٛدُے مۄکلیو، گٔے گرس أدرٕ کھل۔ مگر میانیو جوانو، دیٖن چھُنہٕ وُنہِ سمجھ آمُت۔ آ، یہِ اَسہِ دِژے جناب نبی پاک علیہ السلامن تہِ چھُنہٕ وُنہِ اَسہِ روٚٹمُت۔ فرماوان یُتھُے یہِ شخص درٛاو، أمۍ خاتوٗنہِ پوٚر لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ انسان کرِ کردار پٲدٕ، اخلاق پٲدٕ، گفتار پٲدٕ، غٲر تہِ بنن کیٛاہ؟ بنن نا؟ ییٚلہِ نہٕ وۄنۍ گفتارٕے کوٚر پٲدٕ، اخلاقٕے ہٲے، رٕژرٕے ہوو، اَسہِ چھُ پنُن تہِ ژلان، اَسہِ چھُ پنُن تہِ دوٗر گژھان، غٲرن ہٕنٛز چھنہٕ کتھٕے۔ اس لیے کردار، اخلاق، گفتار، نرم گفتار، نرم اخلاق۔ حضور علیہ السلامو کوٚر یہِ بیان۔ تو میانیو جوانو، میانیو عزیزو، حضورو فرمونس، اگر ژٕ مےٚ لبکھ، بہٕ کتہِ آسے؟ میزانس پٮ۪ٹھ۔ اگر نہٕ تتہِ لبتھ یا نبی اللہ، تیٚلہِ کتہِ ٲسِو؟ حضور علیہ السلامس کوٚر عرض، انس بن مالک رضی اللہ عنہ دوٚپُن، فإن لم ألقك يا رسول الله عند الميزان، اگر نہٕ مےٚ میزانس پٮ۪ٹھ تہِ تۄہہِ سۭتۍ کیٛاہ گوٚو؟ ملاقات گوٚو، بہٕ کتہِ ژھانٛڈتھ؟ حضور علیہ السلام فرمو، قال فاطلبني عند الحوض۔ اے انس رضی اللہ تعالیٰ عنہ، تیٚلہِ آسی نبی پاک حوض کوثرس پٮ۪ٹھ۔ کتہِ آسہِ؟ اتہِ کیٛاہ آسہِ کران؟ اتہِ آسہِ پننٮ۪ن اُمتین کیٛاہ بٲگراوان؟ بلکہ فرمو حضور علیہ الصلوۃ والسلامو، فإنني لا أخطئ هذه الثلاثة۔ اے میانہِ انس، یِمنٕے ترٛٮ۪ن جاین پٮ۪ٹھ آسی قیامت کہِ دۄہ جناب محمد، باقٕے آسے نہٕ بہٕ اورٕ یورٕ۔ اللہ، اللہ۔ مٲدانُک محشر چھُ واریاہ بوٚڑ، مگر حضور چھُ کٔژن جاین؟ کمن ہٕنٛدِ باپتھ؟ اُمتین ہٕنٛدِ باپتھ۔ گویا وۄنۍ اگر ژےٚ قیامت کہِ دۄہ مۄکلاون وول چھُ، یہِ کُس چھُے؟ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تمی فرمو حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ کٔمۍ؟ رضی اللہ تعالیٰ عنہ۔ یِم چھِ صحیح حدیث، یِم بہٕ تۄہہِ بیان چھُس کران۔ حضور علیہ الصلوۃ والسلام فرمو، عن عبد الله بن عمر رضی اللہ تعالیٰ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، فرمو جناب محمد صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ فرماوان فرمو نبی پاکو، إن الشمس يوم القيامة تدنو حتى يبلغ العرق نصف الأذن۔ فرمووُکھ، ییٚمہِ ساتن قیامت برپا گژھِ، کیٛاہ گژھِ؟ قیامت گژھِ برپا۔ اہن میانہِ نبی علیہ السلام فرمووُن، آفتاب آسہِ، آفتاب آسہِ انسانن ہٕنٛدٮ۪ن کلن نزدیٖک۔ کتہِ آسہِ؟ یہِ چھنہٕ یاران کتھ کینٛہہ۔ وٕنکٮ۪ن چھُ آفتاب کروڑہا میٖل دوٗر۔ تلہٕ چھِ زٔمیٖن کمِچ؟ میٚژِ ہٕنٛز۔ کمِچ؟ میٚژِ ہٕنٛز۔ یہِ چھِ تلہٕ ٹھنڈی تہِ دِوان، بیٚیہِ چھُ ہوا تہِ چلان، بیٚیہِ چھُ فین تہِ چلان، بیٚیہِ چھُ اے سی تہِ چلان، مگر پھر بھی انسان کو کیا لگتی ہے؟ گرمی لگتی ہے کہ نہیں لگتی؟ دوٚپُن، ییٚمہِ دۄہ یہِ آفتاب کتہِ آسہِ؟ کلن نزدیک، ہوا کا کوئی نام و نشان ہی نہیں ہوگا، اے سی کا تصور ہی نہیں ہوگا، تانبے کی زمین ہوگی۔ کمِچ؟ ترامو آسہِ زمین، آفتاب آسہِ کلن نزدیک۔ اہن حض، گژھِ کیٛاہ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، حتى يبلغ العرق نصف الأذن۔ فرمووُکھ، انسانن ہٕنٛدۍ نصف کن گژھن عرقس منٛز۔ گۄناہ گارن ہٕنٛدۍ نصف، گویا یوٚتام آسن گۄناہگار۔ اما یہِ عٲرق کیُتھ آسہِ؟ یہِ چھُنہٕ أزیُک عٲرق کینٛہہ یُس ژےٚ وسان چھُے۔ گٲنٛٹس تھاو نیٚبرٕ کنہِ تاپس آب 2 گٲنٛٹن، پتہٕ وٕچھ یہِ آب آسیا گرم گوٚمُت کِنہٕ۔ گٲنٛٹس تھاوُن تاپس نیٚبرٕ کنہِ، گٲڑۍ شیٖشہٕ تھاوُس بنٛد، 5 مِنٹن ترٛاوو گۄڈٕ اے سی، دارِ تھاوس یلہٕ۔ کیازِ؟ دپکھ گرم چھِ کیٛاہ گٔمٕژ؟ گٲڑۍ۔ گٲڑۍ چھِ ہیٖٹ اپ گٔمٕژ۔ گویا آفتاب کتہِ چھُ؟ کروڑہا میٖل دوٗرِ۔ ییٚلہِ یِہوٚے آفتاب اِنسانن ہٕنٛدٮ۪ن کلن نزدیٖک آسہِ، زٔمیٖن آسہِ ترٛاموٗ، خیال کرنا، خیال کرنا، اس کو امیجن کرنا تم۔ ییٚلہِ یِہوٚے آفتاب آسہِ کلن نزدیٖک، تلہٕ آسہِ زٔمیٖن ترٛاموٗ، اما گرمی کِژھ آسہِ؟ چرب کُملہِ اِنسانس۔ ہڈیاں ہڈیاں رہیں گی خدا کی قسم۔ اللہ، کٲفِر دپن، خدایا موت، ربا موت، پروردگارا موت، لیکن موت ان کو آئے گی نہیں۔ موت کو پکارنے والے پکاریں گے، لیکن موت ان کو آئے گی نہیں۔ حلق سوکھ جائیں گے، انسان پھٹہِ، انسان مرِ، مرنہٕ خٲطرٕ کرِ تڑپ، مگر موت نہیں آئے گی۔ دوٚپُن میانہِ نبی علیہ الصلوۃ والسلام، اتھ حالس منٛز گژھِ کیٛاہ لُکن؟ فرماوان، فبینا ہم، یِم کرن آلو، فبینا ہم کذالک استغاثوا بآدم۔ یِم کرن استغاثہ۔ کیٛاہ کرن؟ استغاثہ، فریاد کرن یِم۔ أسۍ چھِنہ کران، یا رسول اللہ انظر، أسۍ چھِ استغاثہ کران۔ دپان یِہوٚے استغاثہ کران لُکھ کمہِ دۄہ؟ اس لیے مان ژٕ ییٚتی، تتہِ پٮ۪ٹھ مہٕ تھاو ژٕ، ییٚتی مان۔ تِم کران تتہِ، أسۍ کران، ہاے ہاے، أسۍ کران ییٚتی استغاثہ۔ اسہِ چھِ پتہ مۄکلاونٕچ باتھ، سانہِ مۄکلنٕچ باتھ چھِ یِہنٛدنٕے دربارن منٛز۔ باقٕے چھنہٕ پنٕنۍ اسہِ کٕہٕنۍ عمل، خدا کی قسم۔ تمی چھِ أسۍ ؤلین ہٕنٛدٮ۪ن دربارن پٮ۪ٹھ گژھان، تمی چھِ أسۍ روضہ اطہرس پٮ۪ٹھ گژھان، اتی دعا منٛگان، تمی چھِ أسۍ ونان، یا رسول اللہ، اسہِ کوٚر کر نظرِ عنایت، اے نبی اللہ۔ کیازِ؟ ژٕے چھُکھ سون پُشتبان یا رسول اللہ، ژٕے چھُکھ اسہِ مۄکلاون وول یا رسول اللہ۔ أسۍ کتہِ مۄکلو نتہٕ؟ اگر خدا سانٮ۪ن گۄنہن لاگہِ حساب کرُن، مۄکلنٕچ چھا باتھ؟ تہٕ حض کتہِ؟ خدا کی قسم، تتہِ چھنہٕ مۄکلنٕچ باتھٕے۔ وۄنۍ اگر نہٕ پردٕ کرِ جناب محمد، دپٮ۪س، یہِ حض چھِ میٲنۍ، یہِ چھِ، ییٚتہِ چھِنہ دُنیاہس منٛز گژھان، تِم تہِ گژھان۔ ہتہٕ حض، یہِ حض چھُ پنُن، اتھ کرُس جلدی۔ یہِ حض چھُے، یہِ گوٚو ییٚتہِ۔ ییٚلہِ وۄنۍ تتہِ گژھِ، نبی دپہِ خدا صٲبس، رۄبا، وعدٕ چھُتھ نہ کوٚرمُت، یِہوٚے چھَس اُمت۔ وعدٕ چھُتھ کوٚرمُت، یِہوٚے چھَس اُمت۔ فرماوان، یِم دِن امہِ دۄہ گرٛٮ۪کہٕ، فبینا ہم کذالک، یِم گژھن استغاثوا بآدم، یِم کٔمِس نِش گژھن؟ تٔسۍ کُن اُمیدوار آسو سٲری۔ علمدار نہٕ پانہٕ ونان کینٛہہ، حدیث چھُ گواہ۔ سبحان اللہ۔ پانہٕ نہٕ ونان، دپان استغاثوا بآدم، یِم گژھن استغاثہ کرنہِ کٔمِس برونٛٹھ کنہِ؟ آدم علیٰ نبینا علیہ السلامس برونٛٹھ کنہِ۔ یہِ کیٛاہ دپٮ۪کھ واپس؟ فیقول، یہِ دپٮ۪کھ، لست بصاحب ذلک، بہٕ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، بیٚیِس نِش گٔژھِو۔ یہِ کیٛاہ دَپہِ؟ بہٕ ہٮ۪کو نہٕ۔ ہے، یہِ کُس اوس وَنان یِمَن بہٕ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ؟ پیغمبر حضرت آدم علیٰ نبینا علیہ الصلوۃ۔ یہِ کیٛازِ ہیٚکہِ نہٕ کٔرِتھ؟ أمِس چھُ خۄدا صٲبَن ووٚنمُت، آز چھِ تمامن وُچھُن کٔمۍ سُنٛد کمال؟ جناب محمد۔ آز چھُ وُچھُن تمامن تٔمۍ سُنٛدُے جلوٕ۔ آج اس کے بغیر کوئی کچھ نہیں کرنے والا۔ آز آسن تعریف تہِ چلان تٔمۍ سٕنٛدی۔ آز آسن بیانات تہِ چلان تٔمۍ سٕنٛدی۔ آز آسہِ رب تہِ تُہُنٛدُے ذِکر کران۔ رب دپٮ۪س، ارفع رأسک، اے میانہِ نبی، تُل سر مبارک۔ ربا، یہ کیا آدم؟ دوٚپُن، مجھے اس کی نہیں پڑی ہے۔ مےٚ چھُنہٕ أمۍ سۭتۍ غم۔ خدایا، یہ کیا نوح؟ دوٚپُن، مےٚ چھُنہٕ أمۍ سۭتۍ غم۔ خدایا، یہ کیا چھُ حضرت ادریس؟ دوٚپُن، مےٚ چھُنہٕ أمۍ سۭتۍ غم۔ مےٚ اگر وُچھُن چھُ، مےٚ چھُ وُچھُن محمد رسول اللہ۔ نبی، ژےٚ سرِ مبارک بۄن کُن تھوٚوُتھ تہٕ کیٛازِ؟ مےٚ محشرُک مٲدان چانہِ خٲطرٕ بنوو۔ مےٚ از چٲنۍ ذِکِر چھِ ہاوٕنۍ۔ مےٚ چھُنہ لُکن وَنُن از، مےٚ چھُ ووٚنمُت گۄڈَے، "ورفعنا لک"۔ اے نبی، بہٕ کر چٲنۍ ذِکِر چھِ اَسہِ بُلند کٔرمٕژ۔ وَلہٕ از ہاو بہٕ لُکن کۄس ذِکِر ٲس اَسہِ کٔرمٕژ۔ از ہاوِ پروردگار، نتہٕ چھَنہ خۄدایَس پَتہٕے گۄناہ کٔمۍ کٔرۍ تہٕ ثواب کٔمۍ کٔرۍ۔ چھَس نا؟ چھَس نا؟ خۄدایَس چھِ پتہ۔ سُہ اگر کٲنٛسہِ جہنمس ترٛایہِ، چیلنج ہیٚکہِ سا کٔرِتھ؟ ییٚتہِ چھُ موج آسان، أمِس چھُ بچہِ زٮ۪وان، بچہِ چھُ یپٲرۍ آسان ژھٹہٕ ژھٹہٕ کران، موج چھِ کران انتقال۔ خۄدایَس چھا کانٛہہ چیلنج کران؟ کوئی نہیں کر سکتا، کر بھی نہیں سکتا۔ کیازِ؟ یہِ چھُ مجاز، یہِ چھُ مٲلِک، یہِ چھُ رب ذوالجلال، یہِ ہیٚکہِ کینٛہہ تہِ کٔرِتھ، أمِس کُس وَنہِ کینٛہہ؟ اَدٕ یہِ تُلہِ ہا، دَپہِ ہا، "نیر سا، ہُم گٔے جہنمس، یِم گٔے جنتس"، حساب تہِ ہیٚیہِ ہاکھ نہٕ کینٛہہ، ہور تہِ ترٛایہِ ہاکھ نہٕ کینٛہہ، یور تہِ ترٛایہِ ہاکھ نہٕ کینٛہہ، أمِس کُس وَنہِ؟ مےٚ دوٚپ، "مولا، تیٚلہِ کیٛاہ؟" دوٚپُن، "بس عظمتِ نبی، بس عظمتِ نبی۔" یہِ چھِ شانِ نبی مےٚ بیان کرٕنۍ، قیامت کہِ دۄہ شانِ مصطفیٰ مےٚ بیان کرٕنۍ۔ یِہوٚے چھُ ایمان، أتھۍ ایمانس سۭتۍ گٔژھِو وابستہٕ، أتھۍ نبی پاکس سۭتۍ گٔژھِو وابستہٕ۔ حضوٗرو فرموو، ترٛےٚ چیٖز دِیِو پننٮ۪ن اولادن، گۄڈٕنیُک دِیِوُکھ حُبِ نبی۔ ہاے ہاے، گۄڈٕنیُک دِیِوُکھ، دوٚیِم دِیِوُکھ حُبِ اہلِ بیت، ترٛیٚیِم دِیِوُکھ تلاوت القرآن۔ تو وقتہٕ کیو میانیو جوانو، ییٚمِس منٛز یِم ترٛےٚ چیٖز آے، سُہ چھُ سارنٕے پٮ۪ٹھ کامیاب، وطن منٛز کامیاب۔ سُہ چھُ سارنٕے چیٖزن منٛز کامیاب۔ فرماوان حضور علیہ الصلوۃ والسلامو کوٚر بیان، یِم گژھن دَوان دوران کٔمِس نِش؟ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس نِش۔ اور کیٛاہ میلٮ۪کھ جواب؟ فیقول لست بصاحب ذلک ثم موسیٰ۔ آدم دپٮ۪کھ، بہٕ کرو نہٕ کِہیٖنۍ۔ دَوان دوران گٔژھِو حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس نِش۔ کیازِ یہِ اوسوٕ کلام کران کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرت اللہ۔ یِم کیٛاہ دِن اورٕ واپس؟ فیقول، ییٚلہِ اوٚت گژھن، یہِ دپٮ۪کھ، کذالک، بیٚیِس نِش گٔژھِو۔ بہٕ ہٮ۪کو نہٕ کٔرِتھ؟ نہ، نہ، بہٕ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ یُس موسیٰ کٔمِس سۭتۍ کران کلام؟ اللہ تعالیٰ سۭتۍ۔ یِم دپنس، ہتا ناوا وَن تہٕ کٔمِس نِش گژھو؟ یِم گژھن ثم محمد صلی اللہ علیہ وسلم۔ یِم گژھن دَوان دوران، یِم کرن التجا جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمس۔ ییٚلہِ اوٚت گژھن، اتہِ ونٮ۪کھ نہٕ نبی بیٚیِس نِش گٔژھِو، ادریسس نِش گٔژھِو، نوح علیہ السلامس نِش گٔژھِو، حضرت زکریا علیہ السلامس نِش گٔژھِو۔ نہ، نہ، یہاں یہ سلسلہ بند ہو جائے گا، بھاگنا بند ہو جائے گا، چلنا بند ہو جائے گا۔ مےٚ دوٚپ، نبی، ژٕ کیٛاہ فرماوکھ؟ دوٚپُن، فیشفع، فیشفع۔ ییٚلہِ یِم مےٚ نِش واتن، بہٕ دپکھ، وۄنۍ آیوٕ تُہۍ مےٚ نِش، ؤلِو أزیا کٔرِو شفاعت جناب محمد رسول اللہ۔ یہِ ونہِ نہٕ بیٚیِس نِش گٔژھِو۔ یہِ ونہِ نہٕ، کیازِ میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، محبوب و محب میں نہیں میرا تیرا۔ أتی رُکایہِ یِمن جناب محمد رسول اللہ۔ پتہٕ کیٛاہ فرماوان؟ فیقضی بین الخلق۔ امہِ پتہٕ یِن یِہنٛدۍ معاملات طے کرنہٕ، یعنی امہِ پتہٕ یی یِمن فٲصلہٕ۔ کیازِ وۄنۍ کٔر نا شفاعت، سفٲرِش کٔمۍ؟ جناب محمد رسول اللہ۔ پتہٕ کیٛاہ فرمان؟ فیمشی، وۄنۍ پکہِ، وۄنۍ پکہِ کُس؟ حتی یأخذ بحلقۃ الجنۃ۔ دپان وۄنۍ پکہِ جناب محمد رسول اللہ۔ کوکُن پکہِ؟ دوٚپُن جنتہٕ کِس دروازس کُن۔ اتی رٹہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم جنتہٕ کِس دروازس۔ فیومئذ یبعثہ اللہ مقاما محمودا۔ أتھۍ دپٮ۪س پروردگار، نبی پاکن فرمو، یِہوٚے گوٚو چون مقام محمود۔ أتھۍ پیوٚو ناو مقامِ۔ تمی کوٚر حضور علیہ السلامو بیان، دوٚپُن، مقامِ محمودٕے چھُ مقامِ شفاعت۔ وۄنۍ کرو أسۍ أمۍ سٕنٛدِ باپتھ خوشی، یُس اَسہِ قیامت کہِ دۄہ کیٛاہ کرِ؟ شفاعت کرِ۔ أسۍ کرو وۄنۍ أمۍ سٕنٛدِ باپتھ خوشی، کرو ییٚمہِ آیہِ، أسۍ گنٛڈو ڈیڈِ، أسۍ لاگو زوٗن، أسۍ سجاوو وتہٕ۔ وَن سا، یہِ چھُنہ حق؟ ییٚلہِ یُتھ نبی آسہِ، کریٖم نبی آسہِ، شفیق نبی آسہِ، رحمت وول نبی آسہِ، پایہِ بوٚڑ نبی آسہِ، أمۍ ییٚلہِ سانہِ باپتھ یوٗت کوٚر، قیامت کہِ دۄہ آسن سٲری پریشان، مگر حضور آسہِ سرِ مبارک بۄن کُن ترٲوِتھ۔ ہاں؟ سٲری آسن پریشان، مگر حضور آسہِ کیٛاہ؟ سرِ مبارک بۄن کُن ترٲوِتھ۔ تٔمی فرمو نبی پاک علیہ الصلوۃ والسلامو، دوٚپُن، حمدُک جنڈٕ آسہِ قیامت کہِ دۄہ میٲنِس دستِ مبارک۔ کمیُک جنڈٕ؟ یہِ چھُسو نہٕ بہٕ تۄہہِ فخر ونان کینٛہہ۔ یہِ چھُس نہٕ بہٕ فخر کران اتھ پٮ۪ٹھ کہِ حمدُک جنڈٕ آسہِ مےٚ اتھِ۔ یہِ چھُسو بہٕ دپان، میٲنۍ شان کیٛاہ آسہِ۔ ییٚمِس آدمہٕ سُنٛد تُہۍ ذِکِر چھِو کران، میانیو یارو، قیامت کہِ دۄہ آسہِ یہِ آدم تہِ أتھۍ جنڈس تل کَنۍ۔ ییٚتہِ آدم آسہِ جنڈس تل کَنۍ، اُمتی سُنٛد حال کیٛاہ آسہِ؟ ہیں؟ حضور علیہ الصلوۃ والسلام فرماوان، اتی دپہِ پروردگار، اے نبی، ژٕ کیٛازِ چھُکھ نہٕ سرِ مبارک تھوٚد تُلان؟ دپس، خدا صٲبا، اُمت چھم نا۔ حضور علیہ السلام ودیس، دپس، تِم چھِنا جہنمس منٛز یا پروردگار، وۄنۍ کیٛاہ بنہِ تِمن؟ رب دپس، اے نبی گژھ۔ اے نبی گژھ یا رسول اللہ۔ دپس، کیٛاہ حض کر؟ دپس، اللہ تعالیٰ ییٚمِس کٕنکہٕ دانس برابر ایمان آسہِ۔ کتھ برابر؟ اللہ۔ ییٚلہِ وۄنۍ لولہٕ وولٕے آسہِ، ییٚتہِ وۄنۍ محبت کرن وولٕے آسہِ، ییٚتہِ وۄنۍ وتہٕ سجاون وول آسہِ، ییٚتہِ وۄنۍ میٖلاد مناون وول آسہِ، ییٚتہِ وۄنۍ حضوٗرن ہٕنٛز محفل منعقد کرن وول آسہِ، یہِ گوٚو کٕنکہٕ دانس برابر ییٚمِس ایمان آسہِ میانہِ نبی، سُہ تہِ کڑُن امہِ جہنم منٛز نٮ۪بر، گژھ ترٛاوُن جنتس، اگر چٲنۍ یِہوٚے چھِ مرضی۔ دپان حضوٗر ژھانٛڈِ، اللہ، حضوٗر ژھانٛڈِ اتھ جہنم کِس مٲدانس منٛز، اللہ، اتھ منٛز دپٮ۪کھ، ہو، تلا ییٚمِس کٕنکہٕ دانس برابر ایمان، أمِس کرِ دستس تھپھ محمد رسول اللہ، امہِ جہنم منٛز کڑٮ۪س نٮ۪بر تہٕ جنتس منٛز ترٛایس۔ دوٚپُس، میانہِ نبی، مےٚ دوٚپمَے نا ژےٚ، یقیناً کرے بہٕ ژےٚ قیامت کہِ دۄہ مقامِ محمود عطا۔ اس لیے وقت کیو جوانو، تمی ووٚن قرآنِ کریٖمن، دوٚپُن، وما آتاکم الرسول، یہِ تۄہہِ نبی دیٖوٕ، یہِ تۄہہِ نبی، فخذوہ، تہِ رٔٹِو، وما نہاکم عنہ فانتہوا، ییٚمہِ نِش تۄہہِ نبی منع کَرِوٕ، تَمہِ نِش روٗزِو۔ میٖلاد منوو اَسہِ، ٹھیٖک۔ اوٚتام گوٚو شفاعتس پٮ۪ٹھ، یہِ تہِ گوٚو ٹھیٖک۔ دیُت مےٚ تۄہہِ وۄنۍ یورٕ اکھ سُہ ڈوز اکھ کہِ حضوٗر کرِ قیامت کہِ دۄہ کیٛاہ؟ گوٚو اَسہِ ایمان تازٕ۔ گوٚو نا ایمان؟ کیٛازِ ایمان گژھِ تازٕ گژھُن، ایمان گژھِ تازٕ گژھُن۔ اَمہِ سۭتۍ چھُ محبتس گژھان ہُرٮ۪ر۔